يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتباركت في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة، ويذل الله الظالمين، ويفعل الله ما يشاء. وقال رسول الله صلى الله عليه وسلم: إن القبر أول منازل الآخرة، فإن نجا منه أحد فما بعده أيسر منه، وإن لم ينج منه فما بعده أشد منه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما. رب ارحمهما كما ربياني صغيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايات، برحمتك يا أرحم الراحمين. لول میانیُک انتخابا رحمتاً للعالمین، رحمتاً للعالمین۔ باغ میانیُک بوٚڑ گۄلابا رحمتاً للعالمین، رحمت للعالمین۔ لول میانیُک انتخابا رحمت للعالمین، رحمت للعالمین۔ آفتاب و زوٗن تارک یِم چھِ لوسان صبح و شام، یِم چھِ لوسان صبح و شام۔ بس نہٕ لوسان آفتابے رحمت للعالمین، رحمت للعالمین۔ مرسلن منٛز پایہِ بوٚڑ سُہ بادشاہ مرسلین، بادشاہ مرسلین۔ مالکن بخشُس خطابا رحمت للعالمین، رحمت للعالمین۔ لول میانیُک انتخابا رحمت للعالمین، رحمت للعالمین۔ چھُس غلام مصطفیٰ اتھ پٮ۪ٹھ سٮ۪ٹھاہ ناز چھُم، اتھ پٮ۪ٹھ سٮ۪ٹھاہ ناز چھُم۔ چھُم نصیبُک انقلابا رحمت للعالمین، رحمت للعالمین۔ لول میانیُک انتخابا رحمت للعالمین، رحمت للعالمین۔ صلی اللہ تعالیٰ علیہ وسلم۔ تمام تعریف و تمجید، تسبیحات، تہلیلات، بزرگی تہٕ برتری تس معبود کائناتس کُن سزاوار، ییٚمۍ زن اسہِ مسلمانن بیٚیہِ اکہِ پھِرِ یتھ مسجد پاکس منٛز جمع گژھنُک توفیق دیُت۔ اور امہِ پتہٕ بے شمار درود و سلام، بے شمار درود و رحمت جناب احمد مجتبیٰ خاتم النبیین رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ انسان ییٚلہِ یتھ دُنیاہس منٛز یِوان چھُ، أمۍ سٕنٛز ابتدا، أمۍ سٕنٛز زندگی ہٕنٛز شروٗعات چھِ گژھان ماجہِ ہٕنٛدِ شِکمہٕ پٮ۪ٹھ۔ اور أمۍ سٕنٛز انتہا، یعنی أمۍ سٕنٛز یہِ زندگی، یہِ چھِ ختم گژھان قبرِ پٮ۪ٹھ۔ اور یہِ انسان، أمِس کِتھ پٲٹھۍ چھُ اللہ تعالیٰ پٲدٕ کران ماجہِ ہٕنٛدِس شِکمس منٛز؟ اتھ متعلق فرماوان پروردگار، امیُک جواب دیُتمُت پروردگارن، جعلناہ نطفۃ فی قرار مکین، یعنی اے انسان، گۄڈنیتھ اوسُکھ ژٕ اکھ گندٕ آبہٕ قطرٕ اکھ۔ امہِ پتہٕ کٔر مےٚ کٲم، ژٕ تھووُکھ مےٚ ماجہِ ہٕنٛدِس شِکمس منٛز أکِس محفوٗظ جایہِ منٛز۔ اور امہِ پتہٕ ثم خلقنا النطفۃ علقۃ، اور ییٚلہِ ژٕ اکھ گندٕ آبہٕ قطرٕ اوسُکھ، پتہٕ تھوٚو مےٚ ماجہِ ہٕنٛدِس شِکمس منٛز۔ اور امہِ پتہٕ کٔر مےٚ کٲم، امہِ پتہٕ بنووُم اتھ گندٕ آبہٕ قطرس خوٗن۔ فخلقنا العلقۃ مضغۃ، اور امہِ پتہٕ کٔرٕم کٲم، أتھۍ خوٗنس بنٲوٕم اکھ ماز لکھڑ اکھ۔ فخلقنا المضغۃ عظاماً، اور امہِ پتہٕ کٔرٕم کٲم، أتھۍ ماز لکھڑِ بنٲوٕم أڈجہِ۔ فکسونا العظام لحما، اور پتہٕ کٔرٕم کٲم، یِمن أڈجن لوگُم پتہٕ ماز۔ یعنی گۄڈٕ اوسُکھ ژٕ اکھ گندٕ آبہٕ قطرٕ اکھ، پروردگار فرماوان، پتہٕ بنوو مےٚ تٔتھۍ خوٗن۔ اور امہِ پتہٕ کٔرٕم کٲم، امہِ خوٗنہٕ پٮ۪ٹھ بنووُم اکھ ماز لکھڑ اکھ۔ اور امہِ ماز لکھڑِ پٮ۪ٹھ بنایم أڈجہِ۔ اور امہِ پتہٕ کٔرٕم کٲم، یِمنٕے أڈجن لوگُم ماز۔ ثم انشأناہ خلقا آخر۔ اور پتہٕ کیٛاہ کٔرٕم کٲم؟ پتہٕ دیُت مےٚ اکھ حسین و جمیل شکل اکھ۔ پتہٕ دِژ مےٚ نٔو شکل صورت۔ فتبارک اللہ احسن الخالقین۔ سٮ۪ٹھاہ بابرکت وول چھُ سُہ پروردگار، ییٚمۍ زن انسانس ییٖژاہ خوٗبصوٗرت شکل کٔر عطا، یُس زن بہتریٖن کارساز چھُ، یُس زن خالق و مالک چھُ۔ کۭتیاہ انسان آز یتھ تام آیہِ یتھ دُنیاہس منٛز، اور کۭتیاہ انسان یِن قیامتہٕ کِس دۄہس تام بیٚیہِ۔ ییٖتیاہ انسان چھِ یتھ دُنیاہس منٛز، مگر یہِ چھِ اللہ تعالیٰ سٕنٛز کارسٲزی، یہِ چھِ اللہ تعالیٰ سٕنٛز رحمت کہِ اکھ انسان چھُنہٕ بیٚیِس انسانس سۭتۍ رلان کینٛہہ۔ یِہوٚے انسان، ییٚلہِ انسان پننہِ زندگی سۭتۍ مَس چھُ آسان، پننِس کاروبارس سۭتۍ مَس چھُ آسان، پننِس اہل و عیالس سۭتۍ مَس چھُ آسان، أمِس چھَنہٕ پتہ آسان کینٛہہ، یہِ چھُ بے خبر آسان کہِ یِم زن زندگی ہٕنٛدۍ یِم لمحات چھِ، یِم ما ہیٚکن میانہِ زندگی ہٕنٛدۍ ٲخری لمحات ٲسِتھ۔ یُس زن زندگی ہُنٛد یہِ مرحلہٕ چلان چھُ، یہِ ما ہیٚکہِ میانہِ زندگی ہُنٛد ٲخری مرحلہٕ ٲسِتھ۔ کیازِ کہِ انسان چھُ آسان موتہٕ نِش بے خبر۔ موت ییٚلہِ یِوان چھُ، یہِ چھُ اچانک یِوان، یہِ چھُنہٕ کٲنٛسہِ پتہ تھاوان۔ کیازِ کہِ موت چھُنہٕ کٲنٛسہِ رشتہٕ دار کہِ یہِ دِیہِ زٕ دۄہ برونٛٹھ خبر، یہِ وَنہِ انسانس فلٲنۍ ٹایمس پٮ۪ٹھ واتے بہٕ، فلٲنۍ وقتس پٮ۪ٹھ واتے بہٕ، تیٲری تھٲیزِ کٔرِتھ۔ اور موت ییٚلہِ یِوان چھُ، یہِ چھُ اچانک یِوان۔ موتٕکۍ فرشتہٕ ییٚلہِ مُلاقاتس چھِ یِوان أکِس انسانس، ییٚلہِ ملک الموت علیہ الصلوۃ والسلام چھُس دستک دِوان، یہِ چھُ بے خبر آسان، یہِ چھُ ہٮ۪وان ژلُن، مگر کیٛاہ کرِ، زنٛگہٕ چھَس بنٛد گژھان، ژٔلِتھ چھُنہٕ ہٮ۪کان کینٛہہ۔ یہِ دی ہے کرٛٮ۪کہٕ، مگر زبان چھَس آسان بنٛد گٔمٕژ، کٕہٕنۍ الفاظ چھُس نہٕ زبٲنۍ منٛز نیران، چوٗنٛکہِ أچھ چھَس آسان یَلہٕ، تاکہِ یہِ ہیٚکہِ پنٕنۍ بے بسی پننیو أچھو سۭتۍ وٕچھِتھ۔ امہِ ساتہٕ چھُس نہٕ کٕہٕنۍ چیٖز یِوان بکار، نہ چھُس مال یِوان بکار، نہ چھُس اہل و عیال یِوان بکار، نہ چھُس اولاد یِوان بکار، نہ چھُس روب رُتبہٕ یِوان بکار، بجہِ بجہِ بلڈنگ چھَس نہٕ یِوان بکار، دُنیاہُک علم چھُس نہٕ یِوان بکار، دُنیاہُک ساز و سامان چھُس نہٕ یِوان بکار، کیازِ کہِ موتس چھُنہٕ کٕہٕنۍ علاج۔ موت چھُنہٕ کٲنٛسہِ یَلہٕ ترٛاوان۔ انبیاء کرام علیہ الصلوۃ والسلام چھُ موتس سۭتۍ مُلاقات کوٚرمُت۔ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو چھُ موتس سۭتۍ مُلاقات کوٚرمُت۔ غرض ہر کٲنٛسہِ انسانس چھُ موتس سۭتۍ مُلاقات کرُن، کیازِ کہِ اللہ تعالیٰ چھُ پانہٕ فرماوان، "کل نفس ذائقۃ الموت"۔ یعنی ہر کٲنٛسہِ انسانس چھُ موتُک پیالہٕ چیوٚن، ہر کٲنٛسہِ نفسس چھُ موتُک یہِ مزٕ تُلُن۔ ییٚلہِ انسان سُنٛد روح چھُ یِوان قبض کرنہٕ، یہِ چھُ سٮ۪ٹھاہ تکلیف دہ منظر آسان۔ یہِ تکلیف ہیٚکہِ نہٕ کٕہٕنۍ بیان کٔرِتھ، کیازِ کہِ آز آو نہٕ کانٛہہ واپس۔ یہِ ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ کہِ یہِ موتُک تکلیف کیُتھ چھُ آسان، کیازِ کہِ مٔرِتھ آو نہٕ آز تام کانٛہہ واپس۔ ییٚلہِ فرشتن حُکم چھُ دِوان اللہ تعالیٰ کہِ فلٲنۍ انسان سُنٛد روح أنِو قبض کٔرِتھ، کیٛاہ معاملات چھِ أمِس انسانس سۭتۍ پیش یِوان، کیٛاہ معاملات چھِ یِم فرشتہٕ أمِس انسانس سۭتۍ کران؟ فرماوان، تُہُنٛد تہٕ میون غمخوار، سانٮ۪ن چشمن ہُنٛد گاش، سانہِ دِلُک قرار، جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ کہِ اگر یہِ انسان نیک آسہِ، اگر یہِ انسان صالح آسہِ، یُس ییٚمہِ دُنیا منٛز نیرن وول آسہِ، اگر یہِ انسان فرما بردار آسہِ روٗدمُت اللہ تعالیٰ سُنٛد، اگر یہِ انسان نمازن ہُنٛد پابند آسہِ روٗدمُت، اگر یہِ انسان قرآن پاکٕچ تلاوت کرن وول اوس، أمِس کیٛاہ ونن یِم فرشتہٕ؟ أمِس دِن یِم خوشخبری، اے نیک انسان، خوشخبری چھِ چانہِ خٲطرٕ، یُس ژےٚ پنُن اہل و عیال پتھ کُن ترٛووُتھ، برونٛٹھ کُن یِنی ژےٚ یِم تہِ سمکھاونہٕ، برونٛٹھ کُن میلنے ژےٚ یِم تہِ۔ اور ژٕ مہٕ کھوژ، چانہِ خٲطرٕ چھُ برونٛٹھ کُن ہر کانٛہہ منزل سہل تہٕ آسان۔ چانہِ خٲطرٕ چھُ جنت آمُت تیار کرنہٕ، اور اللہ تعالیٰ چھُے ژےٚ مہربان۔ اور أمِس چھِ یِم فرشتہٕ ژور، یِم زن ملک الموت علیہ الصلوۃ والسلامس سۭتۍ آسان چھِ، یِم چھِ أمِس پھش دِوان، یِم چھِ أمِس مۄٹھ دِوان، تاکہِ أمِس گژھِ نہٕ یہِ موتُک تکلیف محسوٗس کینٛہہ۔ اور أمِس انسانس، أمِس نیک انسانس، أمِس خوش قسمت انسانس، أمِس کیٛاہ چھُ ملک الموت علیہ الصلوۃ والسلام فرماوان؟ "ایتها النفس الحمیدہ"، اے نیک روح، "کانت فی الجسد الحمید"، یُس نیک جسمس منٛز اوس، "اخرجی"، ول نٮ۪بر نیر۔ "وابشری بروح وریحان"، چانہِ خٲطرٕ چھِ جنتٕچ بشارت۔ "ورب راض عنک غیر غضبان"، اور چانہِ خٲطرٕ چھِ جنتٕچ تمام نعمژٕ آمژٕ میسر کرنہٕ۔ اور اللہ تعالیٰ چھُے ژےٚ رٲضۍ، اور أمۍ سُنٛد روح چھُ یِوان قبض کرنہٕ۔ یِم فرشتہٕ چھِ أمۍ سُنٛد روح تُلان، یِم زن ملک الموت علیہ الصلوۃ والسلامس سۭتۍ آسان چھِ، یِم چھِ أمۍ سُنٛد روح تُلان اور یِم چھِ واتان آسمانس پٮ۪ٹھ۔ ییٚلہِ گۄڈٕنِکِس آسمانس پٮ۪ٹھ واتان چھِ، اتہِ چھِ دروازس پٮ۪ٹھ فرشتہٕ آسان۔ اور یِم کیٛاہ چھِ ونان یِمن فرشتن، یِم زن ملک الموت علیہ الصلوۃ والسلامس سۭتۍ آسان چھِ، یِمو زن یہِ روح چھُ آسان قبض اوٚنمُت کٔرِتھ، یِم چھِ یِمن ونان، دپان چھِکھ، یہِ کُس انسان اوٚنوٕ پانس سۭتۍ؟ اور یِم فرشتے چھِ أمِس جواب دِوان، یہِ حظ چھُ فلٲنۍ روح۔ اور یِم آسمانٕکۍ فرشتہٕ چھِ ونان، آ، یہِ حظ چھُ سُہ فلٲنۍ نیک روح، یُس تتھ فلٲنۍ نیک جسمس منٛز اوس۔ أمۍ سٕنٛدِ خٲطرٕ چھِ خوشخبری، أمۍ سٕنٛدِ خٲطرٕ چھِ جنتٕچ بشارت، اللہ تعالیٰ سٕنٛدِ رحمتٕچ بشارت، جنتٕچن نعمتن ہٕنٛز بشارت۔ اور یِم چھِ أمِس روحس ونان، ژٕ روز خۄش، ژےٚ چھُے اللہ تعالیٰ سۭتۍ ملاقات کرُن۔ اور ہر کُنہِ آسمانس پٮ۪ٹھ چھِ أمِس یِتھے پٲٹھۍ خوشخبری یِوان دِنہٕ۔ اور یہِ چھُ خوشی خوشی ہر کانٛہہ آسمان پار کران۔ اور یوٚتام یہِ واتان چھُ اللہ تعالیٰ سٕنٛدِس عرشس تام۔ اگرے وۄنۍ یہِ انسان گۄناہ گار اوس، اگر وۄنۍ یہِ انسان نافرمان اوس اللہ تعالیٰ سُنٛد، اگرے وۄنۍ یہِ انسان اوس یتھ دُنیاہس منٛز غفلتٕچ زندگی گُزارن وول، أمِس نِش تہِ چھُ ملک الموت علیہ الصلوۃ والسلام یِتھے پٲٹھۍ واتان، ییٚمِس سۭتۍ ژور فرشتہٕ چھِ آسان۔ اور یِم ژور فرشتہٕ کیٛاہ چھِ أمِس انسانس سۭتۍ کران؟ گۄڈٕنیتھ چھِ یِم ژور فرشتہٕ أمِس انسانس چوب لاگان دِنۍ۔ گۄڈٕنیتھ چھِ یِم أمِس بٕتھِس دِوان چوب اور پتہٕ چھِس کمرس دِوان چوب۔ اور پتہٕ کیٛاہ چھِس ونان؟ چوٗنٛکہِ أمۍ سُنٛد روح نیرُن چھُ أمۍ سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ تکلیف دہ آسان۔ رگن رگن منٛز چھُ أمۍ سُنٛد روح یہِ پھسان اور یہِ چھُ یِوان لٔمِتھ أمۍ سٕنٛدِ جسمہٕ منٛز کڑنہٕ۔ حدیث پاکُک مفہوم چھُ کہِ ییٚلہِ زن اکھ کاٹن دٔج یی کرٛیڈ ہَرِ منٛز ترٛاونہٕ، پتہٕ یی اَتھ لمنہٕ، یہِ کِتھ پٲٹھۍ نیرِ اَمہِ کرٛیڈ ہَرِ منٛز؟ یہِ نیرِ ژھیٚنِتھ اَمہِ منٛز۔ یِتھے پٲٹھۍ نیرِ أمِس بدبخت انسانس روح، یِتھے پٲٹھۍ نیرِ أمِس نافرمانس روح، یِتھ پٲٹھۍ ییٚمہِ کرٛیڈ ہَرِ منٛز یہِ دٔج نیرِ۔ چوٗنٛکہِ اَمہِ ساتہٕ چھُ یہِ انسان سٮ۪ٹھاہ بے بس آسان اور أمِس چھُ پٮ۪وان گۄڈٕنیُک عذاب دِنہٕ، یُس عذاب یِوان دِنہٕ، یُس زن سکرات الموتُک عذاب چھُ آسان۔ اور أمِس تہِ چھُ ملک الموت علیہ الصلوۃ والسلام فرماوان، کیٛاہ چھُس فرماوان؟ ایتها النفس الخبیثہ، اے خبیث روح، کانت فی الجسد الخبیث، اَمہِ خبیث جسمہٕ منٛز نیر نٮ۪بر۔ وابشری بحمیم وغساق، تیار گژھ، چانہِ خٲطرٕ چھُ گرٛٮ۪کوُن آب تیار، چانہِ خٲطرٕ چھُ جہنمُک عذاب تیار، چانہِ خٲطرٕ چھُ قٕسمہٕ قٕسمہٕ عذاب تیار۔ چوٗنٛکہِ أمِس گۄناہ گار انسانس چھِ اتے پٮ۪ٹھ یِوان عذاب شروع کرنہٕ۔ گۄڈٕنیتھ سکرات الموتُک تکلیف، یتھ نِش زن دُنیہٕکۍ تکلیف چھِنہٕ مُجراہٕے، یُس زن دُنیہکٮ۪ن پوٗرٕ تکلیفن پٮ۪ٹھ حٲوی چھُ گژھان۔ اور اتہِ پٮ۪ٹھ چھِ یِم فرشتہٕ کران کٲم، یِم زن ملک الموت علیہ الصلوۃ والسلامس سۭتۍ آسان چھِ۔ یِم چھِ أمِس روحس تُلان یِتھے پٲٹھۍ برابر، یِتھ پٲٹھۍ یہِ نیک روح تُلیاوُکھ۔ یِم چھِ أمۍ سُنٛد روح تُلان اور یِم چھِ واتان بیٚیہِ آسمانس کُن۔ اور اتٮ۪ن چھِ آسان دروازس پٮ۪ٹھ فرشتہٕ بِہِتھ۔ اور یِم چھِ ونان یِمن فرشتن، یِم زن ملک الموت علیہ الصلوۃ والسلامس سۭتۍ آسان چھِ، یِم چھِ دپان یِمن، یہِ کُس اوٚنوُہن؟ یِم چھِس ونان، یہِ حظ چھُ سُہ فلٲنۍ روح۔ یِم چھِ دپان، آ، یہِ حظ چھُ سُے خبیث روح، یُس تتھ خبیث جسمس منٛز اوس۔ یہِ حظ چھُ سُے بدبخت روح، یُس تتھ بدبخت جسمس منٛز اوس۔ أمۍ سٕنٛدِ خٲطرٕ گژھِ نہٕ کٕہٕنۍ دروازٕ یَلہٕ، أمۍ سٕنٛدِ خٲطرٕ ترٛاوو نہٕ أسۍ کٕہٕنۍ دروازٕ یَلہٕ۔ اور أمِس چھِ یِم فرشتہٕ اتے پٮ۪ٹھ بۄن دِوان دٲرِتھ، اور یہِ چھُ یِوان واپس واتناونہٕ قبرِ منٛز۔ چوٗنٛکہِ پانہٕ ٲسۍ منٛگان قبرِ ہٕنٛدِ عذاب نِش نجات جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ ہر نمازِ منٛز ٲسۍ نجات منٛگان قبرِ ہٕنٛدِ عذاب نِش۔ ییٚلہِ کٲنٛسہِ انسانس وننہٕ چھُ یِوان، ییٚلہِ کٲنٛسہِ انسانس ونان، نماز پر، بُرٕ کامہِ مہٕ کر کینٛہہ، مرُن چھُ، قبرِ منٛز چھُ وسُن، دپان، ہے، پتہٕ چھِ مٔرِتھ ہِشی کتھا، حالا کرو دُنیاہس منٛز آرام۔ مگر ہِشی کتھا چھنہٕ قبرِ منٛز کینٛہہ، ہِشی کتھا چھِ یتھ دُنیاہس منٛز۔ اگر ییٚتہِ ژھیٚنمٕتۍ پلو تہِ آسن، چلہِ۔ اگر ییٚتہِ غُربتٕچ زندگی تہِ گُزارو، چلہِ۔ اگر ییٚتہِ سختی، تکلیف، غم، پریشٲنی پیٚین تُلٕنۍ، ییٚتہِ چلہِ۔ مگر قبرِ منٛز چلہِ نہٕ کینٛہہ۔ تتہِ وسن اعمالِ صالح سۭتۍ، تتہِ وسن نیک عملہٕ سۭتۍ، تتہِ وسن نماز سۭتۍ، تتہِ وسہِ قرآن پاکٕچ تلاوت سۭتۍ۔ چوٗنٛکہِ یہِ قبر چھِ أکِس اِنسانَس بار بار دۄہَس منٛز آلو دِوان، مگر یہِ آواز چھِنہٕ اِنسان تہٕ جِن ہٮ۪کان بوٗزِتھ کینٛہہ۔ اِنسانو تہٕ جِناتو ورٲے یِم زَن باقٕے تمام ذُریات چھِ کائناتَس منٛز، یِم چھِ اَمہِ قبرِ ہٕنٛز آواز بوزان۔ گۄڈٕنِچ آواز کیٛاہ چھِ یہِ قبر دِوان أمِس اِنسانَس؟ یا ابن آدم انا بیت وحشہ و عدو۔ اے بنی آدم، بہٕ چھُسے تنہٲیی ہُنٛد گرٕ، بہٕ چھُسے وحشتُک گرٕ، ییٚتہِ چھُے خوف، ییٚتہِ چھے تنہٲیی، ییٚتہِ وسی نہٕ کانٛہہ سۭتۍ۔ افہم المونس، یعنی غمخار أنزٮ۪ن سۭتۍ۔ غمخار کُس آسہِ؟ اولاد ما وسن سۭتۍ؟ یار دوست ما وسن سۭتۍ؟ رشتہٕ دار ما وسن سۭتۍ؟ ہمساے ما وسن سۭتۍ؟ تیٚلہِ کُس آسہِ یہِ غمخار؟ وہو تلاوت القرآن۔ یہِ غمخار آسہِ قرآن پاکٕچ تلاوت۔ اگرے انسان قرآن پاکٕچ تلاوت کرن وول اوس، کٕہٕنۍ غم چھُس نہٕ۔ غمخار آسٮ۪س سۭتۍ، غمخار آسٮ۪س پانے قرآن پاک قبرِ منٛز سۭتۍ۔ اور امہِ پتہٕ چھِ یہِ قبر دِوان بیٚیہِ آلو۔ یا ابن آدم انا بیت ظلما فاحمل سراجا۔ اے بنی آدم، ییٚتہِ چھے انہِ گٔٹ۔ چونکہ ژٕ اوسُکھ دُنیاہس منٛز انہِ گٹہِ کھوژان۔ اگرے راتھ کیُتھ نٮ۪بر نیرو، کۭژاہ تہِ انہِ گٔٹ ٲسِن، تیٚلہِ تہِ چھُ کینٛہہ نتہٕ کینٛہہ اتھِ یِوان۔ مگر قبرِ منٛز کۭژاہ انہِ گٔٹ آسہِ؟ روشنی ہٕنٛز اکھ ذرٕ تہِ آسہِ نہٕ قبرِ منٛز، ییٖژاہ انہِ گٔٹ آسہِ۔ کیٛاہ چھُ فرماوان یہِ قبر؟ یا ابن آدم انا بیت ظلما فاحمل سراجا۔ ییٚتہِ چھے انہِ گٔٹ، گاش أنزِ سۭتۍ۔ گاش کیٛاہ آسہِ؟ لایٹ ما نی کانٛہہ تور سۭتۍ؟ شمع ما نی کانٛہہ تور سۭتۍ؟ لایٹ آسہِ۔ وہو صلاۃ اللیل، ییٚمۍ زن رٲژ ہٕنٛز نٮ۪ماز آسہِ پٔرمٕژ، یُس زن تہجد گُزار آسہِ، یُس زن فجر نٮ۪ماز پرن وول آسہِ، یُس زن عشاء نٮ۪ماز پرن وول آسہِ۔ مگر ییٚمۍ جوانن نہٕ فجر نٮ۪ماز پٔر، سُہ کپٲرۍ پرِ تہجد نٮ۪ماز؟ یُس جوان 2 بجہِ، 3 بجہِ تام چھُ موبایل فونس پٮ۪ٹھ بِہِتھ آسان، پتہٕ کتہِ گژھِ سُہ تہجدس ہُشیار؟ اور پتہٕ کتہِ گژھِ سُہ فجر نٮ۪مازِ وِزِ ہُشیار؟ اور بیٚیہِ کیٛاہ کرٛٮ۪کھ چھِ دِوان یہِ قبر أمِس انسانس؟ یا ابن آدم انا بیت العقائب والعقارب فاحمل تریاک۔ اے بنی آدم، دُنیاہس منٛز اوسُکھ بِچن تہٕ سرپھن کھوژان، دُنیاہس منٛز اوسُکھ کیٚمٮ۪ن کرٛیٖلن کھوژان، مگر قبرِ منٛز آسہِ نے ژۄپٲرۍ بِچ، قبرِ منٛز آسہِ نے ژۄپٲرۍ سرپھ۔ یور أنزِ کانٛہہ عمل سۭتۍ، یۄس زن یِمو بِچو نِش، یۄس زن یِمو سرپھو نِش بچایہِ۔ اور یہِ عمل کیٛاہ آسہِ؟ وہو صدقہ وحراق الدوم۔ اگر اَسہِ صدقہٕ خیرات کوٚر دُنیاہس منٛز، تیٚلہِ چھے نہٕ غم تہٕ پریشٲنی کینٛہہ، تیٚلہِ کرنے نہٕ یِم بِچ تہٕ سرپھ کِہیٖنۍ۔ وحراق الدوم، اور پروردگارس برونٛٹھ کنہِ ٲسۍ ودان، تیٚلہِ چھُے نہٕ ٹینشن قبرِ منٛز کینٛہہ، تیٚلہِ چھُے نہٕ غم ہیوٚن کینٛہہ، ییٚتہِ چھُے نہٕ تیٚلہِ بِچ تہٕ سرپھ کینٛہہ چانہِ خٲطرٕ۔ اور بیٚیہِ کیٛاہ آلو چھِ دِوان انسانس؟ یا ابن آدم انا بیت التراب فاحمل الیہ فراش۔ اے بنی آدم، دُنیاہس منٛز اوسُکھ نہٕ میٚژِ پٮ۪ٹھ بیٚہوان کینٛہہ، دُنیاہس منٛز اوسُکھ نہٕ لژھِ پٮ۪ٹھ بیٚہوان کینٛہہ، قٲلیٖن ٲسی آسان تلہٕ ترٲیِتھ، مخملُک بستر اوسُے آسان تلہٕ ترٲیِتھ، بِچھایہِ آسے آسان تلہٕ ترٲیِتھ، مگر قبرِ منٛز چھے میٚژ، ییٚتہِ ہیٚککھ نہٕ یِتھ پٲٹھۍ بِہِتھ کینٛہہ۔ فرش أنزِ سۭتۍ، اور یہِ فرش کیٛاہ آسہِ؟ وہو اعمال الصالح، یِم آسن اعمال صالح۔ اگر دُنیاہس منٛز اعمال صالح آسن کٔرمٕتۍ، تیٚلہِ چھُس نہٕ فرشُک ضروٗرت کینٛہہ، تیٚلہِ بِچھایس اللہ تعالیٰ جنتُک فرش۔ اور بیٚیہِ کیٛاہ چھِ یہِ قبر أمِس انسانس کرٛٮ۪کھ دِوان؟ یا ابن آدم انا بیت سوال منکر و نکیر۔ اے بنی آدم، ییٚتہِ کرنے منکر و نکیر سوال، یِہُنٛد جواب أنزِ۔ یِہُنٛد جواب کیٛاہ آسہِ؟ فاغفر قول لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ منکر نکیرن ہُنٛد سوال، امیُک جواب کیٛاہ آسہِ؟ اگرے کثرت سان دُنیاہس منٛز کلمہ طیب آسن پوٚرمُت، اگرے کثرت سان آسہِ ہا پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مگر پرنُے ہوت چھُنہٕ کینٛہہ، یہِ چھُ یُتھن والُن، یہِ چھُ دِلس منٛز والُن۔ یۄس زن عٲرفو ووٚن، کلمے پوٚرُم، کلمے سوٚرُم، کلمے ہنہِ ہنہِ مویس توٚرُم، کلمے پوٚرُم، کلمے سوٚرُم، کلمے ہنہِ ہنہِ مویس توٚرُم۔ یہِ کلمہٕ چھُ یتھ تارُن جسمس، یہِ چھُ یتھ دِلس تام واتناوُن، یہِ چھُنہٕ زبٲنۍ سۭتی ہوت پرُن کینٛہہ۔ چونکہ ییٚلہِ انسان یتھ دُنیاہس منٛز یِوان چھُ، أمِس چھُ ژورو دورو منٛز پٮ۪وان گُزرُن۔ گۄڈٕنیُک دور چھُس آسان ماجہِ ہُنٛد شِکم، یتھ زن یہِ کمس ٹایمس منٛز چھُ بیٚہوان، ییٚتہِ زن انہِ گٔٹ چھس آسان اور ییٚتہِ زن تنہٲیی چھس آسان۔ اور امہِ پتہٕ چھُس بیٛاکھ دور یِوان، یعنی دُنیاہٕچ زندگی۔ گۄڈٕنیُک دور یُس زن آسان چھُ، امہِ کھۄتہٕ چھِ یہِ زندگی بٔڑ آسان۔ اتھ منٛز چھُ یہِ پنُن نفس پالان اتھ دوٚیمِس دورس منٛز۔ اور اتھ منٛز چھُ یہِ خٲر تہٕ شر کماوان، یعنی یا کرِ نیک کامہِ، یا کرِ بد کامہِ، یا بنہِ نیک انسان، نتہٕ بنہِ گۄناہ گار۔ اور امہِ پتہٕ چھُس ترٛیٚیِم عالم، عالم برزخ، یعنی قبرِ ہٕنٛز زندگی، یۄس زن دُنیہٕچ زندگی کھۄتہٕ واریاہ بٔڑ تہٕ وسیع آسہِ۔ اور امہِ پتہٕ چھُس ژوٗرِم دور یِوان، یعنی ٲخری ٹھِکانہٕ، یا آسہِ جنتس منٛز، نتہٕ آسہِ جہنمس منٛز۔ اگرے نیک عملہٕ آسن دُنیاہس منٛز کرِمژ، تیٚلہِ آسہِ جنتی۔ اگرے گۄناہ گار انسان اوس، تیٚلہِ آسہِ جہنمی۔ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ، یِہُنٛد غلام کران روایت، ییٚمِس زن ناو اوس ہانی۔ کیٛاہ کران بیان کہ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ ییٚلہِ زن قبرِ نِش واتان ٲسۍ، یوٗتاہ ٲسۍ چشمانہِ مبارکہٕ اوٚش تراوان، یوٗتاہ ٲسۍ چشمانہِ مبارکہٕ اوٚش تراوان، ریشہِ مبارک اوس تر گژھان۔ ییٚلہِ زن یِمن سوال اوس یِوان کرنہٕ، اے عثمان رضی اللہ تعالیٰ عنہ، ییٚلہِ زن تۄہہِ نِش جنتُک تہٕ جہنمُک ذِکر چھُ یِوان کرنہٕ، تمہِ ساتہٕ چھِو نہٕ تُہۍ یوٗتاہ اوٚش تراوان کینٛہہ، مگر قبرِ پٮ۪ٹھ کیٛازِ چھِو تُہۍ یوٗتاہ اوٚش تراوان؟ اور یِم دِوان جواب کہ فرماوان جناب احمد مجتبیٰ حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، إن القبر أول منازل الآخرة، فإن نجا منه أحد فما بعده أيسر منه، وإن لم ينج منه فما بعده أشد منه۔ کیٛاہ فرماوان جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم کہ بے شک یۄس زن قبر چھِ، یہِ چھِ ٲخرت چو منزلو منٛز گۄڈٕنِچ منزل۔ یُس انسان اتھ منزلہِ منٛز پار گوٚو، یُس انسان اتھ امتحانس منٛز پاس گوٚو، برونٛٹھ کُن آسہِ ہر کانٛہہ منزل أمۍ سٕنٛدِ خٲطرٕ سہل تہٕ آسان۔ اگرے انسان اتھ منزلہِ منٛز پار گوٚو نہٕ کینٛہہ، اگرے أمۍ انسانن یہِ امتحان پار کوٚرُن نہٕ کینٛہہ، تیٚلہِ چھُ ہر کانٛہہ منزل أمۍ سٕنٛدِ خٲطرٕ سخ آسان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ میت چھِ یِوان واتناونہٕ قبرِ منٛز، اَمہِ ساتہٕ چھِ أمِس نکیر و منکر سوال کران۔ اور گۄڈٕنیُک سوال کیٛاہ کرنس؟ اگرے یہِ انسان گۄناہ گار اوس، اگرے یہِ انسان اللہ تعالیٰ سُنٛد نافرمان اوس، گۄڈٕنیُک سوال ییٚلہِ کرنس، من ربک، وَن سا چون رۄب کُس چھُ؟ أمِس آسہِ نہٕ پَیی، چوٗنٛکہِ یہِ آسہِ اللہ تعالیٰ سُنٛد نافرمان روٗدمُت دُنیاہَس منٛز۔ یہِ دِیہِ جواب، لا ادری، مےٚ نہ حظ چھَنہٕ پَیی میون رۄب کُس چھُ۔ اور اَمہِ پَتہٕ کَرنَس سوال، دوٚیِم سوال، ما دینک، چون دیٖن کیٛاہ چھُ؟ چوٗنٛکہِ یہِ آسہِ نہٕ سُہ اِنسان کینٛہہ، ییٚمۍ اِسلام کِس سٔرکٕلَس منٛز پَنٕنۍ زِندگی آسہِ یَتھ دُنیاہَس اَندَر گُزٲرمٕژ۔ أمۍ سُنٛد جواب آسہِ، لا ادری، مےٚ نہ حظ چھَنہٕ اَتھ سوالَس تہِ جواب پَتہ کینٛہہ۔ اور اَمہِ پَتہٕ یِیہِ أمِس ترٛیٚیِم سوال پرٛژھنہٕ، ما کنت تقول فی ھذا الرجل؟ یِمَن صاحبَن مُتعلِق کیٛاہ چھُکھ فرماوان؟ چنانچہ برونٛٹھ کُن یِن جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ آسہِ سُے اِنسان یُس زَن دُنیاہَس منٛز سُنت پالنَس منٛدچھان آسہِ۔ یہِ آسہِ سُے اِنسان یُس زَن دُنیاہَس منٛز ریش تھاونَس منٛدچھان آسہِ۔ کیٛازِکہِ لُکھ دَپن، ژےٚ چھُتھ گُجرَس منٛز پان ژھُنمُت۔ یہِ آسہِ سُے اِنسان یُس زَن دُنیاہَس منٛز ٹوپۍ آسہِ نہٕ کَلَس پٮ۪ٹھ تھاوان کینٛہہ۔ کیٛازِکہِ دَپن، ژےٚ چھُتھ بُجرَس منٛز پان ژھُنمُت۔ یہِ آسہِ سُے اِنسان ییٚمِس نہٕ پَیی آسہِ، میون یَزار چھا گۄڈو بۄن کِنہٕ گۄڈو ہیوٚر۔ اور یِم فرشتہٕ کرن کٲم، یِم انن ششتٕرو پڑ اور امے ششتٕرو پڑ سۭتۍ دِین یِم أمِس چوب۔ حدیث پاکس منٛز چھُ یِوان، یِمن دۄن کنن درمیان دِین أمِس چوب، یعنی یتھ بُتھِس دِین أمِس امے ششتٕرو پڑ سۭتۍ چوب دِنہٕ۔ اور بیٚیہِ سایڈٕ آسہِ نیک اِنسان، بیٚیہِ سایڈٕ آسہِ سُہ اِنسان ییٚمۍ پنٕنۍ زندگی آسہِ گُزٲرمٕژ کمپلیٹلی اسلام کِس سرکلس منٛز، یُس نہٕ سُنت پالنس منٛدچھان آسہِ ہے کینٛہہ، یُس نہٕ ریش زیٹھراونس منٛدچھان آسہِ ہے کینٛہہ، یُس نہٕ کلس پٮ۪ٹھ ٹوٗپۍ تھاونس منٛدچھان آسہِ ہے کینٛہہ۔ أمِس تہِ پرٛژھن نکیر و منکر یِتھے پٲٹھۍ ترٛےٚ سوال۔ گۄڈٕنیُک سوال، من ربک، چون رۄب کُس چھُ؟ چوٗنٛکہِ أمۍ آسہِ پنٕنۍ زندگی أمۍ آسہِ اطاعت کٔرمٕژ پروردگار سٕنٛز یتھ دُنیاہس منٛز، یہِ دی آرام سان جواب، ربی اللہ، میون رب چھُ اللہ تعالیٰ۔ امہِ پتہٕ یی أمِس دوٚیِم سوال پرٛژھنہٕ، ما دینک، چون دیٖن کیٛاہ چھُ؟ چوٗنٛکہِ أمۍ آسہِ دُنیاہس منٛز اسلام فالو کوٚرمُت، یہِ دی یی جواب، دینِ اسلام، میون دیٖن چھُ اسلام۔ یِتھے پٲٹھۍ یی أمِس تہِ ترٛیٚیِم سوال پرٛژھنہٕ، ما کنت تقول فی ھذا الرجل، یِمن صاحبن متعلق کیٛاہ چھُکھ فرماوان؟ چوٗنٛکہِ یہِ آسہِ پٔزۍ پٲٹھۍ داغدارِ مدنی، یہِ آسہِ پٔزۍ پٲٹھۍ داغدارِ محمد مدنی صلی اللہ تعالیٰ علیہ وسلم، یہِ آسہِ پٔزۍ پٲٹھۍ وفادارِ محمد مدنی صلی اللہ تعالیٰ علیہ وسلم۔ یہِ کیٛاہ دی جواب؟ فیقول اشہد انہ عبد اللہ ورسولہ۔ یہِ دی جواب، بہٕ چھُس گوٲہی دِوان، یِم زن یِم صاحب چھِ، یِم چھِ جناب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ یِم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ، یِم چھِ اللہ تعالیٰ سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ یتھ زن بزرگو ووٚن پننٮ۪ن الفاظن منٛز، واتے بہٕ قبرِ اندر پرٛژھنم نکیر و منکر، واتے بہٕ قبرِ اندر پرٛژھنم نکیر و منکر، دپنم ژےٚ کُس نبی چھُے در دل رسول عربی، دپنم ژےٚ کُس نبی چھُے در دل رسول عربی۔ چونکہ یہِ خوش قسمت انسان آسہِ، أمۍ آسہِ اللہ تعالیٰ سٕنٛز فرما بردٲری کٔرمٕژ یتھ دُنیاہس منٛز۔ یہِ آسہِ نمازن ہُنٛد پابند روٗدمُت، یہِ آسہِ قرآن پاکٕچ تلاوت کرن وول۔ أمِسٕے ونو أسۍ پٔزۍ پٲٹھۍ کہِ یہِ اوس داغدارِ محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ أمِسٕے ونو أسۍ کہِ یہِ اوس پٔزۍ پٲٹھۍ وفادار جناب محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔ اور یہِ دی جواب، ہاوکھ ژےٚ کُن اشارے، ہا میانہِ تاجدارے، ہاوکھ ژےٚ کُن اشارے، ہا میانہِ تاجدارے، کرنم رہا مےٚ جلدی در دل رسول عربی، کرنم رہا مےٚ جلدی در دل رسول عربی۔ پروردگار، اسہِ تہِ کٔرۍ زِ اتھن رہا۔ اسہِ تہِ بنٲوزِ تِمنٕے انسانن منٛز یِمن یِمن سوالن جواب نیرن۔ اسہِ تہِ بنٲوزِ تِمنٕے خوش قسمت انسانن منٛز یِہنٛدِ خٲطرٕ اللہ تعالیٰ قبرِ منٛز جنتُک لباس تیار آسن کوٚرمُت، یِمن زن اللہ تعالیٰ قبرِ منٛز جنتُک فرش بچھایہِ۔ پروردگار، اسہِ تہِ کٔرۍ زِ یِمنٕے منٛز شٲمِل۔ چنانچہ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرماوان، یُس زن یہِ گۄناہ گار انسان آسہِ، ییٚلہِ وۄنۍ أمِس سوال کرن نکیر و منکر، چونکہ یہِ ہیٚکہِ نہٕ جواب دِتھ کینٛہہ، امہِ پتہٕ کیٛاہ معاملہٕ گژھِ أمِس سۭتۍ؟ اور امہِ پتہٕ یی أمۍ سٕنٛدِ قبرِ منٛز جہنمُک بدبو ترٛاونہٕ، اور جہنمُک گرم ہوا یی أمۍ سٕنٛدِ قبرِ منٛز دٲخل کرنہٕ، اور أمۍ سٕنٛز قبر یی تنگ کرنہٕ۔ اور یہِ کۭژاہ تنگ یی کرنہٕ، پٔتمہِ لٹہِ تہِ فرموو مےٚ، ییٖژاہ گژھِ یہِ تنگ، أمۍ سٕنٛز دٔچھِنۍ لڑکٲنۍ رلہِ أمۍ سٕنٛز کھوورِ لڑکٲنۍ سۭتۍ۔ اور أمِس انسانس نِش واتہِ اکھ بدصوٗرت شخص اکھ، ییٚمۍ سُنٛد لباس زن واریاہ گندٕ آسہِ، یتھ زن بدبو آسہِ یِوان، اور یہِ وَنہِ أمِس انسانس، أمِس بدقسمت انسانس، یِہوٚے چھُ سُہ دۄہ ییٚمیُک ژےٚ پروردگارن وعدٕ کریاوُے۔ اور یہِ انسان ونہِ أمِس، یہِ میت ونہِ أمِس بدصوٗرت انسانس، دپٮ۪س، چانہِ بٕتھِ تلٕے چھُ مےٚ باسان کہِ ژٕ انکھ شرچی خبر۔ چون بُتھ چھُ یُتھُے خطرناک کہِ ژٕ ہیٚککھ شرچی خبر أنِتھ۔ اور یہِ انسان چھُ أمِس جواب دِوان، دپان چھُس، بہٕ چھُس چٲنۍ عمل، یۄس ژےٚ دُنیاہس منٛز عمل چھَتھ کٔرمٕژ، بہٕ چھُس سُے انسان۔ اور اللہ تعالیٰ سُنٛد چھُم قسم، بہٕ اوسُس ژےٚ وٕچھان أتھۍ حالتس منٛز دُنیاہس منٛز، کہِ ییٚلہِ تہِ کانٛہہ نیک کٲم ٲس آسان، ژٕ اوسُکھ ژلان، ژٕ اوسُکھ نہٕ سۄ نیک کٲم کران کینٛہہ۔ اور اگرے وۄنۍ کانٛہہ بُرٕ کٲم ٲس آسان، توٚتھن اوسُکھ ژٕ جلدی جلدی لاران۔ پتہٕ کیٛاہ گژھِ کٲم؟ أمِس اِنسانس نِش، أمِس میتہِ نِش یی اکھ اِنسان تھاونہٕ، یُس زن اوٚن آسہِ، یُس زن نہٕ وٕچھِتھ آسہِ ہٮ۪کان کینٛہہ، یُس زن نہٕ بوٗزِتھ آسہِ ہٮ۪کان کینٛہہ، یُس زن نہٕ زبٲنۍ آسہِ ہٮ۪کان ؤنِتھ کینٛہہ۔ أمۍ سٕنٛدِس اتھس منٛز آسہِ اکھ شِشتٕروٗ راڈ اکھ۔ یہِ آسہِ نہٕ دُنیہٕچ شِشتٕروٗ راڈ کینٛہہ، یہِ آسہِ اللہ تعالیٰ سٕنٛز شِشتٕروٗ راڈ۔ اگرے دُنیہکِس بٔڑِ کھۄتہٕ بٔڑِس پہاڑس امیُک دَو بسہِ، سوٗر گژھِ اتھ پہاڑس۔ یِہوٚے شِشتٕر راڈ آسہِ أمِس اِنسانس اتھس منٛز۔ اور یہِ دی أمِس میتہِ امے سۭتۍ چوب۔ اور ییٖتیٛاہ خطرناک آسن أمۍ سٕنٛدۍ بارو، انسانو تہٕ جِناتو ورٲے یۄس تہِ کانٛہہ ذُریات دُنیاہس منٛز چھِ، تِم بوزن أمِس انسان سٕنٛز کرٛٮ۪کہٕ۔ استغفر اللہ۔ یِتھے پٲٹھۍ آسہِ نیک انسان، ییٚلہِ زن أمِس سوال جواب مۄکلن گٔژھِتھ اور اتہِ پٮ۪ٹھ کیٛاہ معاملات گژھن أمِس سۭتۍ، فرماوان حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، یُس زن یہِ نیک انسان آسہِ، أمۍ سٕنٛدِ قبرِ منٛز یی گۄڈٕنیتھٕے جنتُک خوشبوٗ ترٛاونہٕ اور أمِس یی جنتُک لباس لاگنہٕ۔ اور أمۍ سٕنٛدِ خٲطرٕ کیٛاہ یی؟ أمۍ سٕنٛدِ خٲطرٕ یی جنتُک فرش بِچھاونہٕ، یتھ پٮ۪ٹھ یہِ پنٕنۍ زندگی گُزارِ۔ اور حدیث پاکن منٛز چھِ یِوان، أمۍ سٕنٛز قبر یی ییٖژاہ وسیع کرنہٕ، أمۍ سٕنٛز قبر یی ییٖژاہ بٔڑ کرنہٕ، یوٚت تام أمۍ سٕنٛز نظر پِلہِ، توٚت تام آسہِ أمۍ سٕنٛز قبر۔ اور أمِس نِش تہِ واتہِ یِتھَے پٲٹھۍ اکھ شخص اکھ، مگر یہِ آسہِ واریاہ اصل شخص، یہِ آسہِ خوٗبصوٗرت شخص۔ أمۍ سٕنٛدِس لباسس آسہِ نہٕ بدبوٗ یِوان کینٛہہ، أمۍ سٕنٛدِس لباسس آسہِ خوشبوٗ یِوان، أمۍ سٕنٛدِس لباسس آسہِ جنتُک خوشبوٗ یِوان۔ اور یہِ وَنہِ أمِس میتہِ، دَپٮ۪س، "بہٕ چھُس چٲنۍ عمل۔" اور یہِ میت وَنہِ أمِس شخصس، یُس زن یہِ خوٗبصوٗرت شخص آسہِ، دَپٮ۪س، "چانہِ بٕتھِ تلے چھُ مےٚ فِکرِ تران کہِ ژٕ ہیٚککھ خٲرچی خبر أنِتھ، شرٕچ خبر اَنکھ نہٕ ژٕ کینٛہہ۔" یہِ چھُ دَپان أمِس، "بہٕ حض چھُس چانہِ عملہٕ، یِم ژٕ دُنیاہس منٛز اوسُکھ کران، وَلہٕ بہٕ چھُے ژےٚ وۄنۍ ییٚتہِ سۭتۍ۔" اور أمِس چھُ اللہ تعالیٰ خوشخبری دِوان، چانہِ خٲطرٕ چھُ جنت تیار، چانہِ خٲطرٕ چھِ جنتٕچ نعمتہٕ تیار۔ اور یہِ چھُ اللہ تعالیٰ ہس کُن دعا کران، پروردگارا، قیامت گٔژھ وۄنۍ جلدی یِنۍ، چوٗنٛکہِ ییٚلہِ یہِ جنتٕچ نعمتہٕ چھُ وٕچھان، یہِ چھُ واریاہ زیادٕ خۄش گژھان۔ یہِ چھُ دپان، قیامت گٔژھ وۄنۍ جلدی یِنۍ، بہٕ گژھٕ ہا اتھ جنتس منٛز دٲخل۔ اور أمِس چھُ ونان پروردگار، ژٕ مہ ہےٚ غم کینٛہہ، یہِ چھُ چانے خٲطرٕ تیار آمُت یہِ جنت کرنہٕ۔ حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم فرماوان، حضرت سمرت بن جندب رضی اللہ تعالیٰ عنہ کران روایت، کہِ ییٚلہِ رسول پاک صلی اللہ تعالیٰ علیہ وسلم نماز ٲسۍ مۄکلاوان پٔرِتھ، پتہٕ ٲسۍ اسہِ کُن پھیران اور پتہٕ ٲسۍ فرماوان، "ؤلِو، خواب ما چھُو کٲنٛسہِ وٕچھمُت؟ تعبیٖر وَنہِ حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم۔" پرٛٮ۪تھ نمازِ پٮ۪ٹھ ٲسۍ ونان حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم کہِ اگر کٲنٛسہِ خواب چھُ وٕچھمُت، ؤلِو بہٕ وَنہٕ تعبیٖر۔ چنانچہ اکہِ دۄہ ووٚن یِتھے پٲٹھۍ حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلمو کہِ کٲنٛسہِ ما چھُ خواب وٕچھمُت، بہٕ وَنس تعبیٖر۔ چوٗنٛکہِ اتہِ دیُت نہٕ کٲنٛسے جواب۔ فرموو حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلمو، "از وٕچھ مےٚ پانہٕ خواب، یُس بہٕ تۄہہِ برونٛٹھ کنہِ کرٕ بیان۔ مےٚ نِش آیہِ زٕ شخص اکھ، یِمو بہٕ پانس سۭتۍ تُلُس اور یِمو بہٕ واتنووُس آسمانس پٮ۪ٹھ۔ اور آسمان چہِ منزلہِ ییٚلہِ أسۍ پکان ٲسۍ، ییٚلہِ أسۍ برونٛٹھ برونٛٹھ پکان ٲسۍ، گۄڈٕنیتھ وٕچھ اَسہِ اکھ شخص اکھ، ییٚمِس زن بیٚیہِ شخصن ٲس شِشتٕروٗ لاکم دِژمٕژ۔ اور امہِ شِشتٕروٗ لاکمہِ سۭتۍ کیٛاہ اوس أمِس گوٚمُت؟ أمۍ سٕنٛز پرٛاژ آسہٕ أمۍ سٕنٛز تالہِ تام واژمٕژ۔ یوٗتاہ سخت عذاب اوس أمِس یِوان دِنہٕ۔" حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم ونان یِمن دۄن شخصن، یِم خوابس منٛز وٕچھِتھ، دپان چھِکھ، أمِس انسانس سۭتۍ کیٛاہ معاملات، أمۍ کۄم گۄناہ کٔرمٕتۍ؟ چوٗنٛکہِ یِم زن یِم شخص زٕ چھِ آسان، یِم چھِ فرماوان، یِم چھِ عرض کران، تُہۍ پٔکِو حض برونٛٹھ کُن۔ اور ییٚلہِ برونٛٹھ کُن چھِ پکان، یِتھے پٲٹھۍ چھِ بیٛاکھ شخص اکھ وٕچھان، چوٗنٛکہِ یُس مےٚ پٔتمہِ لٹہِ تہِ یہِ تۄہہِ برونٛٹھ کنہِ بیان کوٚر، بیٛاکھ شخص چھُ وٕچھان، یُس زن ڈاپھ ترٲوِتھ چھُ آسان، أمِس چھُ شاندس پٮ۪ٹھ بیٛاکھ شخص آسان، ییٚمِس زن کٔنۍ چھِ آسان اتھس منٛز، اور یہِ چھُ أمۍ سُنٛد کلہٕ آسان ژیٹان۔ اور یِتھے پٲٹھۍ چھِ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم بیان کران یِمن دۄن شخصن، أمِس شخصس سۭتۍ کیٛاہ معاملات، أمۍ کیٛاہ گۄناہ چھِ کٔرمٕتۍ۔ دپان چھِ، یہِ حض چھُ سُہ شخص ییٚمۍ زن قرآن پاک ہیٚچھمُت اوس، پتہٕ اوس نہٕ پران کینٛہہ، پتہٕ اوسُن مٔشروومُت۔ اور ییٚلہِ پتہٕ برونٛٹھ کُن چھِ پکان، یِتھے پٲٹھۍ چھِ بیٛاکھ شخص اکھ وٕچھان، یُس زن أکِس نہرِ منٛز چھُ آسان، یعنی أکِس کۄلہِ منٛز چھُ آسان، مگر یہِ چھَنہٕ سۄ کۄل آسان کینٛہہ، یَتھ منٛز آب چھُ آسان۔ یہِ چھِ آسان خوٗنٕچ کۄل، یۄس زن خوٗن چھُ آسان وسان۔ اور أمِس انسانس چھُ آسان بٔٹھِس پٮ۪ٹھ بیٛاکھ انسان۔ چوٗنٛکہِ یہِ انسان چھُ ہٮ۪وان کوٗشش کرٕنۍ کہِ بہٕ نیرٕ امہِ منٛز نٮ۪بر، بہٕ نیرٕ امہِ خوٗنچہِ نہرِ منٛز نٮ۪بر، مگر یُس زن یہِ شخص بٔٹھِس پٮ۪ٹھ پرٛاران چھُس آسان، یہِ چھُس نہٕ نٮ۪بر دِوان نیرنہٕ کینٛہہ۔ یہِ چھُس کنہِ لایان اورٕ، اور یِم کنہِ چھِ أمِس بٕتھِس بیٚہوان، اور یہِ چھُ بیٚیہِ واپس پٮ۪وان پتھر، اور یہِ چھُ بیٚیہِ واپس أتھۍ خوٗنچہِ نہرِ منٛز بیٚہوان۔ چنانچہ ٹایم ووت نمازِ ہُنٛد، أتھۍ سۭتۍ کرو اختتام۔ اللہ تعالیٰ ہس کُن کرو دعا کہِ پروردگارا، حق وننُک توفیق دِ اور حقس پٮ۪ٹھ دِ عمل کرنُک توفیق۔